واے خۄدایہِ، کر ژٕ پنٕنۍ یٲری۔ ادٕ کوتاہ ٹینشن چھُم۔ سونٛچان چھُس، أمِس مٲلِس تہِ چھَنہٕ کانٛہہ فِکرا میٲنۍ۔ گرِ اوس سُہ آسان، یہِ یژھان اوس موہنیو تہِ اوس کران۔ ادٕ پنُن گرٕ گوٚو پننُے گرٕ۔ پٮ۪ٹھٕ چھُ سونٛچان أمِس لالہٕ سُنٛد۔ یہِ بِچارٕ چھُ پانہٕ غریٖب۔ گۄڈٕ چھُس نہٕ بہران اور تہِ اَژنَس۔ آز دِتۍ أمۍ 6 ؤری اَتہِ۔ کیٛاہ یہِ بِچارٕ تہِ کیٛاہ وَنہِ؟ ہے رُخسانَے، رُخسانہ۔ ہاں، کیٛاہ دٔلیٖل؟ ہے، ٹھیٖکٕے چھکھے؟ اہن ٹھیٖک، آکھ۔ ہے، اہنہِ، اَدٕ کیٛاہ، ژیر ہاے گوٚو آز۔ نیٖچ کَتہِ؟ نیٖچ أنی بابا نٮ۪بر تام۔ ہے، اَدٕ سہل ہا چھُ بَلَے۔ ہتا یہِ کَڑِ یَتھ چھۄکرَس۔ اَدٕ اَژ ژٕ اَندَر تہٕ بہٕ اَنہٕ چاے توٗرۍ۔ ہے، اَدٕ اَتہِ کیٛاہ چاے داوٕے۔ ہے، بہٕ تہِ تھوٚکُس صحیح۔ نَرٮ۪ن تہِ چھَم دَگ۔ خبر ٲسٕن یہِ نیٖچ نِمٕژ کُنہِ خبر کَپٲرۍ چکرَس۔ واے خۄداے، کر تہٕ پَنٕنۍ یٲری۔ ہُنٛدے چاے دام۔ اَہَن، أنِمَے۔ نی چاے۔ یہِ کیٛاہ آیہِ نیٖچ؟ ہے، ووٚنمَے، ہے، زُو پَنُن۔ ہے، یوٗرۍ بَلاے، ہے، پھیران ہے اوسُکھ۔ ہے، ژٕ کوٚت ٲسٕکھ گٔمٕژ؟ ژٕ ٲسکھے أمِس لالَس سۭتۍ گٔمٕژ؟ ہے، یہِ ووٚنمَے، ہے، زُو پَنُن۔ ہے، چاے داما چونَے؟ اَہَن، مےٚ چیٚیہِ۔ ہے، اَدٕ اَصٕل ہے گوٚو۔ ہے، کَرِ لوٚت بہٕ چَمہٕ چاے دام۔ ہے، بہٕ نِمَتھ ژٕ دُکانَس پٮ۪ٹھ۔ ژےٚ ہے اَنے بہٕ آز کَم کَم چیٖز۔ رَٹہِ ژٕ یِم چیٖز۔ ہے، نیر ژٕ، کر ژٕ کٲم۔ بہٕ نِمہٕ نہ یہِ نیٖچ دُکانَس پٮ۪ٹھ۔ ژٕ چھُکھ تھوٚکمُت بیٚیہِ دام چیٖز۔ ہے، نہ ہے۔ بہٕ چھُس أمِس کورِ کُن وٕچھان، مےٚ چھُ سورُے تھکُن ژَلان۔ مےٚ چھُ دۄن دُنیاہَن دۄن جہان یُتُے۔ مےٚ چھُ زُو تہٕ جان أمسٕے منٛز۔ وۄنۍ کوٚت نِہَن؟ ہے، بہٕ نِمَن یہِ دُکانَس پٮ۪ٹھ۔ اَدٕ وَن مےٚ۔ ہے، وۄتھ ووٚنمَے، ہے، زُو پَنُن۔ ہے، وَلہٕ ہے، بہٕ تُلَتھ ژٕ کھۄنہِ۔ وَلَے۔ آے شاباش۔ رُخسان کوٗری۔ رُخسان کوٗری۔ ہتے تَلَے پَتھر بیٚہہ۔ کیٛازِ؟ ہے، یَتھ کُس مَخمَل چھُ وۄنۍ ترٛٲیِتھ ژٕ چھَکھ ڈُوَن پھَش تہٕ ڈُوَن پھَش۔ بابا، بوز کَتھ، اگر اَسہِ ژھیٚنمٕتۍ ٹاپ چھِ نا آسان، مےٚ چھِ یِمَے باسان خبر کیٛاہ، ژٕ کیٛاہ وَنان چھُکھ؟ تَتہِ نیر ہُمِس نِچہِ دِ نظر، ژٕ ہا چھَکھ خٲلی ڈُوان تہٕ ڈُوان۔ اچھا، بہٕ تَرے اَپور تیٚلہِ۔ واے خۄداے، کورِ ہُنٛد چھُ مَنٛدرٕے زَرٕ زَرٕ۔ نہ اوس أمِس تَتہِ آرام، نہ چھُس ییٚتہِ آرام۔ ہاے خۄداے۔ تۄہہِ کیٛاہ چھُ گژھان؟ خۄدایَن کوٗر، تِمن تہِ آیہِ ؤتھِتھ۔ بابا، بابا، ژٕ کیٛازِ وَدان؟ نہ، بہٕ نہ چھُس نہٕ کوٗرِ وَدان۔ نہ بابا، ژےٚ ووتُے یَوٕ پٮ۪ٹھٕ وَدان۔ مےٚ چھُ باسان، ژےٚ چھَسَے بہٕ گۄبیمٕژ۔ ہے نا، کوٗری، ژٕ گۄبکھا مےٚ، ژٕ مےٚ جِگرُک کھوٗنٛٹ چھَکھ۔ وٕچھِو بابا، اگر پَنٕنۍ موج آسہِ ہم، تٔمِس ما گۄبہو؟ ہے گوٚبری، بہٕ ژےٚ مول تہِ موج تہِ سورُے کینٛہہ چھُسَے گوٚبری، ما ہے وَدُن۔ کَتہِ چھو کوٗری؟ ہے پُشراے خۄدایَس۔ اَدٕ بابا، بہٕ دِمے پَتہٕ ڈُوَن پھَش تہٕ یہِ نِش رَٹ زٕ ییٚتی حالَس۔ کوٗری، ژٕ چھَم وَنان وَدان کیٛازِ چھُکھ ژٕ؟ مےٚ چھِ جِگرَس گٔمٕتۍ أنٛدری زَن وَدنا۔ کیٛاہ کَرٕ؟ یہِ ما گفارٕ؟ بہٕ دِمہٕ أمِس نظر، کیٛاہ چھُ یہِ کران آز یَتھ زٔمیٖنَس؟ اے گفارا، ژےٚ کۄس حالات چھےٚ یَتھ زٔمیٖنَس کٔرمٕژ یِمو پٔتمیو 4 ؤریو پٮ۪ٹھ؟ ژےٚ ژھُن یا خۄدایا کوٚر یا رحم۔ یَتھ زٔمیٖنا اوس یَتھ گُلزارا اوس یَتھ سۄن بَناوان یَتھ زٔمیٖنَس۔ ژٕ وٕچھ حالات کیٛاہ چھےٚ یَتھ زٔمیٖنَس ژےٚ کٔرمٕژ۔ وٕچھِو بنجرا چھِ یَتھ گوٚمُت، کھنڈراتھا چھِ یَتھ زٔمیٖنَس ژےٚ کٔرمٕژ، گوٚوُے کیٛاہ ژےٚ؟ ہتا، چٲنۍ کتھ ہا چھِ غلام قٲدرس صحیح۔ دوٚپنس، کٔرمو، کٔرمو، پنٕنۍ اتھٕ پھٔرمو۔ محلہٕ والٮ۪و چھےٚ کٔرمٕژ کتھ، ییٚمہِ محلہٕ منٛز ژھٕننے کٔڑِتھ۔ پننِس پانس کر توبہٕ، استقبالس پٮ۪ٹھ یہِ۔ مان ژٕ، یہِ کوٗر کیٛاہ چھِ آسان؟ ژےٚ کیٛاہ گوٚوُے یتھ عقلہِ؟ ژےٚ کُس عقلہِ ناش گوٚوُے؟ ژٕ یہِ پانس پٮ۪ٹھ، کورِ کیٛاہ چھُکھ ژٕ کران؟ ژےٚ گٔیا ہتک یہِ کوٗر دِنۍ؟ کیٛاہ چھُکھ کران؟ غلام قٲدرا۔ بہٕ، اگر مےٚ محلہٕ وٲلۍ وٕچھن، مےٚ کرن کنہِ کنہِ۔ ژےٚ سۭتۍ نہ ہٮ۪کہٕ نہٕ بہٕ کتھ کٔرِتھ کِہیٖنۍ۔ غلام قٲدرا، بہٕ چھُس پانہٕ، مےٚ چھِ وٲنِج پھٔٹمٕژ سٮ۪ٹھاہ۔ بہٕ حظ چھُس دَپان، یہِ بوٹھ ژھانٛسناوہا کُنہِ جایہِ۔ مےٚ حظ چھُ برٛونٛہہ گژھان أمِس گُلزارٕنۍ، بہٕ دَپان، خبر ہُتٮ۪ن ما آسہِ بوٚٹھ تُلان، ییٚتٮ۪ن ما آسہِ۔ نہ گوٚم تھٔجوانَس سیٚزر یُہُس، نہ گوٚم کُنہِ سیٚزر۔ وۄنۍ حظ چھےٚ وٲنِج پھٔٹمٕژ أنٛدرِم کِنۍ۔ یو، وۄنۍ نہ نَنہِ نہٕ وَدنہٕ منٛز کِہیٖنۍ۔ وۄنۍ کر کٲم، خۄدایَس کر زارٕ پارٕ۔ اَمہِ منٛز نیری نہٕ وۄنۍ کِہیٖنۍ۔ اگر ہا پوٚز بہٕ یہِ غلام قٲدر، مےٚ ووت واریاہ کال نِندٕر کرنس۔ وۄنۍ حظ چھُس دوا پھوٚلہ پھوٚلہ کھٮ۪وان، دٮ۪و نِندرِ گٲنٛٹہٕ۔ مےٚ اوس ہے، دوا سۭتۍ کیٛاہ گژھِ وۄنۍ؟ اَتھ حظ چھُ کَرُن خۄدایَس زارٕ پارٕ۔ کوٗر چھَنا تیٚلہِ کٲنٛسے، گژھِ نا کوٗرٕے زِنۍ؟ ہے، تِم ٲسۍ تَمہِ وقتٕکۍ تِم جٲہِل، تِم ٲسۍ زِندَے دبراوان کورٮ۪ن۔ مگر پتہٕ آیہِ عالمہٕ کِس پیغمبرس سٲنِس صلی اللہ علیہ وسلمس کوٗر۔ پتہٕ وٕچھ کُس نوٗر آو خۄدایَس۔ یتھ گرس منٛز کوٗرٕے چھےٚ، تتھ گرس منٛز چھُے نہٕ کِہیٖنۍ۔ تہٕ چٲنۍ کتھ حظ چھِ صحیح۔ کورِ ہٕنٛدِ سۭتۍ حظ چھُ سورُے۔ مےٚ ہا گوٚو اَتُر۔ ہے، وۄنۍ حظ چھُس بہٕ سونٛچان، أسۍ ہا نیرو دۄنوَے بٲژ۔ ہے، دۄنوَے بٲژ نہ کینٛہہ، وۄنۍ کتھ لاگان سۄ خاندارِ تہِ بالہٕ ٹھنٛڈٮ۪ن۔ وۄتھ پانے گژھ اَنُن گُلزار احمد گرٕ۔ وۄتھ تھوٚد ژھانٛڈُن گُلزار احمد، وۄتھ اَمہِ اَندٕ نیرِ یِم وَتہٕ منٛز کِہیٖنۍ۔ وۄتھ تھوٚد، پَکھ ژھانٛڈُن گُلزار احمد گرٕ۔ کوٗر چھے رحمت، پیٚیہِ یا رحمت۔ پَکھ، پَکھ وۄنۍ۔ رَٹ بابا۔ ہے رُخسان کوٗری، ژٕ چھکھا ٹھیٖک؟ ہے ژےٚ کیٛاہ یہِ تھر تھر ہِش؟ ژٕ چھکھا ٹھیٖکھٕے؟ اہن بابا، ٹھیٖک ہا چھَس۔ یِہوٚے چکر ہیوٗ چھُم باسان بابا۔ ہے گُلزار صٲب کوٚت گوٚو؟ سُہ درٛاو یِہوٚے نیٚچوٗ درٛاو نٮ۪بر۔ ہے تَلہٕ وۄتھ ژٕ وۄتھ۔ بہٕ لاگہٕ چمنہٕ چاے تہِ، ژٕ وۄتھ۔ پتھ ترٛاوَتھ ژٕ اَندَر تہِ۔ چیٚو گۄڈٕ چاے بابا، ہے نہ، کینٛہہ وۄتھ ژٕ۔ چھُنہٕ پرواے۔ ہے وۄتھ ژٕ۔ ہے وۄتھ ژٕ، وۄتھ ژٕ۔ وۄتھ ژٕ ووٚنمَے، زُو وۄتھ تھوٚد۔ بابا۔ ہے وَنہِ، وَنہِ۔ بابا، مےٚ ووت واریاہ کال اَتھ کَلَس دود۔ تَتہِ ژےٚ نَے ووٚنتھٕے نہٕ راتھ پٮ۪ٹھ۔ خۄدایا۔ ہَتَے زیادٕ چھَکھا بٮ۪مار؟ اَہَن بابا، مےٚ چھُ باسان بہٕ مَرٕ۔ ہے، اگر زیادٕ چھُے باسان، بہٕ ہا نِمَتھ تیٚلہِ ییٚمِس فِردوسَس نِش۔ نہ بابا۔ بہٕ ہا نَے فِردوس صٲب گۄڈٕ یوٗرۍ۔ نہ بابا۔ ہے نہ، بہٕ ہا نہ، کَتھ وَنَے بابا؟ ہے، کیٛاہ وَنہِ؟ ژٕ بیٚہہ پَتھر، بہٕ وَنَے۔ ہے، وَنہِ، وَنہِ ووٚنمَے۔ بابا، بوز کَتھ۔ ہے، وَنہِ۔ بابا، مےٚ چھُ باسان، مےٚ چھُ ٲخری ٹایم۔ ہے، یہِ کیٛاہ چھَکھ ژٕ وَنان؟ یِم چھِ۔ ہے، یِم کَتھ مہ کَر۔ بہٕ چھُس وَنان، مےٚ نیوٗ بار سۭتۍ أمِس نیٚچوِ ہُنٛد۔ بہٕ کَس ترٛاوَن یہِ نیٚچ؟ بابا، ہتے وَنہِ۔ یہِ چھُکھا وعدٕ کران، یِم رَچھَکھ ژٕ میٛانہِ کھۄتہٕ زیادٕ؟ ہتے ووٚنُم، ہے، خٲرٕے چھے؟ وۄنۍ وَن تہٕ۔ ہا لالا، ہا خٲرٕے چھے، ہے؟ اَہَن گُلزار، أمِس ہا گوٚو کیٛاہ ہے، تام۔ خٲرٕے چھے؟ ہے، گُلزار صٲبا۔ لالا۔ ہے، وَن گُلزارا۔ ییٚمِس کیٛاہ دٔلیٖل گٔیہِ؟ ہتا دوٚپُن ہا، مےٚ چھُ کَلَس یِہوٚے چکر ہیوٗ باسان۔ گُلزار صٲبا۔ ہے، وَنہِ۔ مےٚ چھُ باسان، مےٚ چھُ ٲخری ملہر شلہٕ۔ ہے، تَلے مہ کر یِم کَتھٕ۔ ہے، مےٚ کَس ترٛاوَکھ یہِ کوٗر، کَس ترٛاوَکھ؟ تَلے گُلزار صٲبا، مےٚ سۭتۍ کر گۄڈٕ وعدٕ۔ تَلے مہ کر مےٚ یِم کَتھٕ۔ ہے رُخسان کوٗری، مہ ہےٚ ژٕ پریشٲنی۔ بابا۔ مےٚ چھُ باسان، بہٕ نِمَن یہِ ڈاکٹرَس نِش۔ گُلزار صٲبا۔ وَنے مےٚ۔ تَلے وَتھ زٕ وَن۔ مےٚ نہ چھُنہٕ ڈاکٹرَس گژھُن۔ ہے، اَدٕ کیٛاہ چھُے تیٚلہِ کَرُن مےٚ ییٚتہِ؟ چھُ باسان، مےٚ چھُ ٲخری ٹایم۔ نہ ما چھِ یہِ کوٗر حوالہٕ، بیٚیہِ چھِ یہِ مول۔ ہے کوٗری، یِم کَتھٕ مہ کَر۔ رُخسانے، ہے رُخسانے، ہے مےٚ بنا گٔے ژٕ پٔزۍ پٲٹھۍ وۄنۍ مُسافِر۔ بہٕ ترٛووُس گَرِکٮ۪ن تہِ، ژٕ تہِ ترٛاوہا وۄنۍ۔ تِمن وعدن کیٛاہ گژھِ، یِم مےٚ سۭتۍ کٔرمٕتۍ چھِ؟ یہِ چھِ پوٚز کَتھ چھِ، وعدٕ کوٚر مےٚ مگر خۄداے۔ ییٚمِس کیٛاہ کَرے بہٕ؟ صُبحٲے آسان أسۍ سکوٗل کران، چھِ یہِ وردی لٲگِتھ، کنٛگوٗ اوس والان۔ بہٕ کیٛاہ کَرے أمِس کورِ چانہِ وۄنۍ؟ ہے رُخسان کوٗری، بہٕ کیٛاہ کَرٕ چانہِ ورٲے؟ چانہِ ورٲے کیٛاہ کَرٕ بہٕ رُخسان کوٗری؟ اَسہِ بوزو نہٕ کۭژاہ کفارت تُج أمِس کورِ موٗجوٗب۔ آز چھِ گٔے اَسہِ دۄن ساس ژَٹان أتی تہٕ پٮ۪ٹھ گٔے اَسہِ ییٚتی۔ دوٗد۔ ہے، رُخسانا، ہے، بہٕ نِمہٕ ڈاکٹرس نِش۔ ہے، بہٕ نِمہٕ ڈاکٹرس نِش، ہے، وَتی۔ ہے، وَتی، وَتی، بہٕ نِمہٕ۔ ہے، وَتی، أسۍ نِمو ڈاکٹرس۔ ہے، وَتی، بہٕ نِمہٕ ڈاکٹرس نِش۔ اَتھ آیو۔ اَتھ آیو۔ ہے، یہِ چھےٚ کوٗر وَنان، ہے، بہٕ وَنُن وۄنۍ، أمِس نَے گژھِ نہٕ کینٛہہ۔ ہے، کیٛاہ؟ ہے، رُخسانا۔ رُخسانا۔ ہے، رُخسانا۔ ہے، رُخسانا۔ ووٚنمَے حظ بہٕ پَنُن ماے زٲدٕ۔ أمیُک سمجھان کم وعدٕ ٲسۍ نم کٔرمٕتۍ۔ دوٚپُن، زانٛہہ ترٛاوَتھ نہٕ۔ لاسٹَس گٔیَم دھوکہٕ دِتھ۔ تہٕ وۄنۍ گژھٮ۪م خۄدا أمِس کورِ کَرُن رٲچھ۔ گوٚبرا، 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 تَلہ ترٛیشہِ گِلاس اَکھ رَٹھ، یہِ روٚپمَے اَتھ زُو پَنُن۔ ہے ووٚنمَے ہے کرٛیٚہن ماز پَنُن۔ ہے ووٚنمَے ہے زُو پَنُن۔ ہے کَمو مُصیٖبتو چھَم یِم ترٛیش اَنان۔ ہتا یاد ہا چھَم پٮ۪وان سۄ رُخسار۔ ہے کۭژاہ خدمت کٔرٕکھ ژٕ مےٚ۔ کۭژاہ خدمت کٔرٕکھ ژٕ مےٚ۔ ہے تَلہ یِم اَتھَن یوٗرۍ۔ ہے ووٚنمَے ہے زُو یِمَن اَتھَن۔ ہے سۄ موج جنت گارِ نے ٲسٕے وَنان، پیٖنٛتے زِ پیٖنٛتے۔ کوٗر گژھٮ۪م بٔڑ، پَتہٕ کَرٮ۪م کٲم۔ ہے رُخسانہ، اَز ہے چھے کٲم کَران، کوٗر ژٕ کَتہِ چھَکھ؟ ماے وَن ووٚنمَے ہے زُو، ماے وَن۔ پاپا، ژٕ کیٛازِ وَدان؟ ہے کِہیٖنۍ نَے ووٚنمَے ہے زُو پَنُن، کِہیٖنۍ نَے۔ ہے نیرِ ووٚنمَے ہے زُو گِنٛدِ۔ ہے ماے سَن اور ژٕ نیرِ ووٚنمَے ہے زُو۔ ہے وٕچھ کٔمۍ آیہِ اوٚننم ترٛیشہِ گِلاس، ہے ووٚنمَے ہے زُو پَنُن۔ میانہِ خۄدایا، وۄنۍ دِزِ أمِس نِچہِ صبر۔ صبر ہا دِزٮ۪س، یہِ چھِ موسوٗم وُنہِ۔ أمِس ہا پیوٚو ماجہِ ہُنٛد بار وۄنۍ۔ وۄتھ سا پانہ، دِ سا نظر۔ مٔزوٗرۍ دۄہ تہِ ما بَنی کُنہِ جایہِ وۄنۍ؟ اے میانہِ خۄدایہِ، اے میانہِ خۄدایہِ۔ آے، نِندٕر ٲس ہے کھٔژمٕژ، ووٚنمَے زُو پَنُن۔ ہا؟ کیٛاہ چھُ گژھان یِمَن ماجہِ روٚستُے شُرٮ۪ن پَتہٕ؟ لوٚگ سا بَلاے۔ شۄنٛگہِ یوٚتَتھ ووٚنمَے زُو پَنُن۔ آے۔ ہاے۔ کیٛاہ چھُ پَتہٕ یِمَن ماجہِ روٚستُے شُرٮ۪ن گژھان؟ واے خۄداے۔ آے ووٚنمَے زُو پَنُن۔ السلام علیکم۔ وعلیکم السلام۔ وارٕ پٲٹھۍ چھِو حظ؟ غلام قٲدر، بیٚیہِ ٲسوٕ سا تُہۍ سٲری ٹھیٖکھٕے؟ ژٕ وَن سا مےٚ، ژٕ کِتھ کٔنۍ آکھ یور؟ بہٕ آس پَنُن گَرٕ، کیٛازِ؟ یِمَن 8 ؤرِیَن منٛز اوس یا ژےٚ یہِ گَرٕ؟ کَمَن 8 ؤرِیَن منٛز؟ یِمَن ہسا 8 ؤرِیَن، 8 ؤری درٛاے کورِ درٛامتِس چانہِ گَرٕ منٛزٕ۔ غلام قٲدرا، چٲنۍ کَتھ ہا چھِ ٹھیٖک۔ مےٚ گوٚو احساس تہٕ مگر گوم واریاہ لیٹ۔ یہِ زایے میانہِ کورِ کوٗر دُنیا منٛزٕ۔ بہٕ چھُس تُہُنٛد سٮ۪ٹھاہ گۄناہ کار۔ بہٕ چھُس سٮ۪ٹھاہ شرمنٛدٕ۔ مےٚ کٔڑ اَکہِ لَٹہِ کوٗر تُہٕنٛز گَرِ، سۄ درٛاے اَکے لَٹہِ۔ مگر تَتہِ پٮ۪ٹھ کیٛاہ چھُم گوٚمُت، تہِ چھُم پانَس پنٛنِس خۄدایَس خبر۔ گُلزارا، ٹھیٖکھٕے چھُکھا؟ وَلہٕ۔ ٹھیٖکھٕے چھُکھو؟ ٹھیٖک چھا؟ نیٖچ ٲسا ٹھیٖک؟ اَہَن ٹھیٖک حظ۔ أمِس ٲس نِندٕر کھٔژمٕژ، وۄنۍ ترٛایَم یہِ، مےٚ دوٚپ یہِ شۄنٛگہِ تام۔ اچھا۔ بیٚیہِ اوسکھا ژٕ ٹھیٖک؟ اَہَن ٹھیٖک۔ گُلزار صٲب، ٹھیٖک کھیٚیَتھا بَتہٕ؟ آ، بَتہٕ پھوٚلہ کھیوٚم، آ۔ نیٖچ ٲسا ٹھیٖکٕے؟ اَہَن ٹھیٖکٕے ٲس دۄہَس۔ ہے گُلزار صٲبا، مےٚ سۭتۍ کَرَکھ نا کَتھ؟ گُلزارا، ہے بہٕ چھُس نا چون مول گُلزارا۔ ہے لالا، کُس مول؟ کُس مول؟ کۄس کَتھ کَر ژےٚ سۭتۍ؟ ژےٚ کُس دردی لوگتھم؟ ہے، تَمہِ دۄہ اوسے نا گُلزار صٲب، ییٚلہِ ہا دَکہٕ دِتھ کوٚڑتھس گَرِ۔ دَکہٕ دِتھ ہا کوٚڑمُت گُلزارا، یہِ ہا چھِ کَتھ صحیح۔ مےٚ ہا دیُتُے ژےٚ اَکُے دَکہٕ، مگر قۄدرَتَن چھے پَے کۭتیٛاہ دَکہٕ دِتۍ مےٚ تَنہٕ۔ بہٕ ہا چھُس منٛزٕ گَہے ہُتٮ۪ن پٮ۪وان، گَہے ییٚتٮ۪ن پٮ۪وان ؤسۍ۔ نہ چھُم دۄہ کُنہِ، نہ چھُم راتھ۔ ہے پٮ۪کھ نا، ژےٚ ہا کوٚرُتھ اَسہِ ظُلُم۔ بہٕ ہا چھُس شُکُر گُزار ییٚمِس مٲلۍ سُنٛد۔ ہفتس چھُنہٕ بَتَے کھیوٚمُت ییٚتہِ۔ ہے میٛانہِ گُلیا، ووٚنمَے یا زُو، ژےٚ چھےٚ پَتہ زہرِ میون مول اوس کھٮ۪وان پۄلاو۔ ہے بہٕ تہِ کُس بَتہٕ کھٮ۪مہٕ ہا، مگر مےٚ اوس غفلتن نال ووٚلمُت۔ مےٚ اوس کاڑٮ۪ن تاوَن پیوٚمُت۔ ہے مےٚ اوس تکبر آمُت ژۄشوٕیو طرفو وَلنہٕ۔ بہٕ کیٛاہ کَرٕ ہا، مےٚ نَے پانَس اوس نہٕ سَمجھ یِوان۔ مے گَرٕ کانہِ کانہِ چھُ گوٚمُت۔ اَدٕ گژھی نا۔ ہے ژےٚ میٛٲنۍ کوٗر گۄڈے۔ ہے مےٚ یۄس زایے کوٗر۔ تھٲے نہٕ ژےٚ آر یہِ معصوٗم بچہِ ہٮ۪تھ کوٚرتھس دَکہٕ دَکہٕ۔ سڑکن پٮ۪ٹھ اوسُس پٮ۪وان بازے یورٕ بازے یورٕ۔ تھٲے نہٕ ژےٚ آر أمِس معصوٗم بچہِ سُنٛد۔ مگر ژےٚ نہ زونُتھس نہٕ بہٕ لالا پنُن نیٚچوٗ۔ ہے گُلزارا، ہے بہٕ وَنَے زُو گُلزارا۔ ہے مےٚ بخش تا۔ بہٕ منٛگے ژےٚ تہِ معٲفی۔ ہے بہٕ منٛگہٕ نۄشہِ کَس تہِ معٲفی۔ خۄدا کۄس نۄش چھُکھ وَنان؟ ییٚمۍ نۄشہِ آز برٛونٛہہ ؤری روٚٹ مقبر۔ ہے گُلزارا، رَٹ معٲفی، پَنُن بابا۔ ہے گُلزارا، بہٕ وَنہٕ نِچ کَتھٕے۔ روزِ ییٚتی بہٕ اَنَے نِچ۔ تہِ ووٚن مےٚ زُو، ہسا أے لالہٕ پَنُن۔ لالا، یہِ کیٛاہ چھےٚ کوٗر؟